مولوی صاحب ژٕ آز چھُکھ بار بار ونان شرک شرک کیاہ گوٚو وارٕ بوٗزِو آسان الفاظن منٛز کرٕ بہٕ طالبہِ علم سمجاونٕچ کوٗشِش شرک کیاہ گوٚو یِم تہِ رب العالمیٖنس صفات مبارک یِم تہِ رب العالمیٖنس صفات مقدس تِمن تمام صفاتن اندر چھُ لا شریٖک پروردگار یِم تہِ صفات مبارک کٔمِس تِمن صفاتن اندر نہ چھِ انبیاء کرامو منٛز کانٛہہ شریٖک نہ چھُ فرشتو منٛز کانٛہہ شریٖک نہ چھُ اولیاء کرامو منٛز کانٛہہ شریٖک نہ چھُ بُزرگان دیٖنو منٛز کانٛہہ شریٖک مولوی صٲب سوال حظ چھُے مےٚ رۄب تہِ بوزن وول بندٕ تہِ بوزن وول رۄب تہِ وٕچھن وول بندٕ تہِ وٕچھن وول رۄب تہِ دِنہٕ وول بندٕ تہِ کُنہِ ساتہٕ مدد کران مگر یاد تھٲیزیو ییٚلہِ تُہۍ رۄب العالمیٖن سٕنٛدۍ صفات فِکرِ تَرنو تیٚلہِ گژھِ نہٕ گڑبڑ ژور کَتھٕ گژھن تھاونہِ یاد یُس بندس صفت رۄب العالمیٖن تہِ بوزن بندٕ تہِ رۄب العالمیٖن تہِ وٕچھن بندٕ تہِ رۄب العالمیٖن تہِ دِوان بندٕ تہِ بازے مدد مگر یہِ چھا ہیوٕے ژور کَتھ تھٲیزیو یاد گۄڈنِچ کَتھ بندس یہِ کینٛژھا تہِ چھُ اتٲیی بندس چھُنہٕ پَنُن کِہینۍ أمِس چھُ یہِ سورُے کوٚرمُت عطا کٔمۍ ذاتہِ پاکہِ حضرتہِ رۄبس یہِ کینٛژھا تہِ سورُے چھُ ذٲتی وارٕ تھٲیزیو یاد یہِ بندس تہِ چھُ عطٲیی یہِ رۄبس تہِ کیاہ چھُ ذٲتی نمبر اکھ نمبر زٕ یہِ بندس تہِ چھُ محدوٗد بند سُنٛد بوزُن اگر نٮ۪برٕ کَنۍ کانٛہہ آلو کَرِ مُمکِن چھُ مسجِد منٛز ہٮ۪کو نہٕ أسۍ بوٗزِتھ مگر رۄب العالمیٖن سُنٛد بوزُن چھُ لامحدوٗد چٲنِس چھُ حد میٲنِس چھُ حد رۄب العالمیٖن سٕنٛدِس وٕچھنَس بوزنَس دِنَس معاف کرنَس چھُنہٕ حد دوٚیِم کَتھ تھٲیزِ یاد رۄب العالمیٖن سٕنٛدِس صفتَس مُتعلق تٔمِس چھُ لامحدوٗد ژےٚ چھُے محدوٗد کٔژ گٔے زٕ ترٛیِم تھاو یاد چون چھُ وقتی میون چھُ وقتی پروردگار سُنٛد چھُ ہمیشہٕ روزن وول چون بوزُن گژھِ بنٛد روح ییٚلہِ جسمہٕ نِش گژھِ الگ چون تہٕ میون وٕچھُن گژھِ بنٛد ییٚلہِ روح گژھِ جسمہٕ نِش الگ مگر رۄب العالمیٖن سُنٛد صفت چھُ ہمیشہٕ الحی القیوٗم ہمیشہٕ زِندٕ ہمیشہٕ روزن وول چٲنِس تہٕ میٲنِس صفتَس چھُ نوٚقُس مگر رۄب العالمیٖن سُنٛد چھُ مُکمل یِم ژور کَتھ تھٲیزِ یاد رۄب العالمیٖن سٕنٛدۍ صفات یِم زَن چھِ تِم چھِ ذٲتی تٔمِس ژےٚ چھی عطٲیی ژےٚ چھی محدوٗد تٔمِس چھُ لامحدوٗد ژےٚ چھی وقتی تٔمِس چھُ ہمیشہٕ تٔمۍ سٕنٛدۍ صفات مُکمل چٲنۍ تہِ میٲنۍ صفات ناقص نامُکمل رۄب العالمیٖنَس ہیوٗ اگر ژےٚ کانٛہہ زونُت وٕچھن وول یہِ شِرک ہے رۄب العالمیٖنَس ہیوٗ اگر ژےٚ زونُت کانٛہہ بوزن وول یہِ چھُ شِرک رۄب العالمیٖنَس ہیوٗ اگر ژےٚ زونُت کانٛہہ عطا کرن وول یہِ چھُ شِرک رۄب العالمیٖنَس ہیوٗ اگر ژےٚ زونُت کانٛہہ معاف کرن وول یہِ چھُ شِرک اَتھ چھُنہٕ معاف کرن ذاتہِ پاکہِ حضرتہِ اللہ